یہِ گوٚو نہٕ برداشت رب العالمینس۔ ملک الجبال آو، أمی کوٚر عرض، بہٕ حض چھُس پہاڑن ہُنٛد ملک یا رسول اللہ۔ حکم کٔرِو حض، بہٕ حض رلاوکھ یِم زٕ پہاڑ، بہٕ حض کرکھ یِم ملیا میٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ منہج سلف، تحریک اہل حدیث، وعظ خانن، عملہِ والٮ۪ن ضروٗرت۔ یورٕ چھُ دعا کران محمد عربی صلی اللہ علیہ وسلم، اللهم اهد قومي فإنهم لا يعلمون۔ اے میانہِ رۄبا، یِمو لایم کھنہِ، یِمو ژارٮ۪م لیٚکھ، یِمو ؤنِم بدرت۔ اے میانہِ رب العالمین، دعا کرن وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم اهد قومي فإنهم لا يعلمون۔ اتھ اوس ونان علامہ احسان الہی ظہیر رحمۃ اللہ علیہ، رب العالمین، بہٕ چھُسی منگن وول، رۄبا، یِمو زخمی کوٚر، یِمو لیٚکھ ژارِ، یِمو بدرت ؤنۍ رسول کریم صلی اللہ علیہ وسلمس، رۄبا، بہٕ چھُسی دعا منگان، بہٕ چھُسی زارٕ پار کران، میون دِلہِ مبارک گژھِ ہا خۄش اگر یِم مےٚ سۭتۍ اژِ ہن جنتس اندر۔ درٛاو واپس محمد عربی صلی اللہ علیہ وسلم۔ طائفہٕ کیو کوٚر نہٕ قبوٗل کینٛہہ، درٛاو واپس مغموم حالتس اندر۔ لیکن مکۃ المکرمہ والیو کوٚر فٲصلہٕ، دوٚپُکھ، أسۍ دِمو نہٕ وۄنۍ مکۃ المکرمس اندر اژنہٕ رسول کریمس صلی اللہ علیہ وسلمس۔ یِمو کوٚر فٲصلہٕ، أسۍ دِموس نہٕ وۄنۍ یور اژنہٕ۔ فٲصلہٕ گوٚو، ییٚلہِ نزدیٖک ووت محمد عربی صلی اللہ علیہ وسلم، دیٖنس چھُ سادن وول کانٛہہ تہِ گژھان کھڑا۔ بعضے چھُ سُہ انسان دیٖنس لگان بلایہِ، ییٚمۍ سُنٛد نہٕ توقع آسان۔ اتہِ گوٚو مکۃ المکرمس اندر اکھ کٲفر کھڑا، ییٚمِس ناو اوس مطعم بن عدی۔ یِہوٚے گوٚو کھڑا، أمی نژناے پننہِ نرِ۔ دوٚپُکھ، ہے مکیو کٲفرو، اے یہِ ونن والیو، أمِس ہا دی پناہ مکس اندر روزنہٕ خٲطرٕ۔ مطعم بن عدی چھُ کٲفر۔ کٲفر چھُ پناہ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کٲفر سٕنٛدِس پناہس اندر روٗد رسول اکرم صلی اللہ علیہ وسلم۔ فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ وقال الله تعالى: وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلن سانٮ۪ن بخش فرحت الہی، غمن دادٮ۪ن ژٕ کر رخصت الہی۔ دلن سانٮ۪ن بخش فرحت الہی، غمن دادٮ۪ن ژٕ کر رخصت الہی۔ ژِہِس اندر یہِ حالت سٲنۍ بدلِن، ژےٚ چھے قۄدرت، ژےٚ چھُے طاقت الہی۔ نبی سٕنٛز بیٚیہِ قرآنٕچ پاکھ دیٖنٕچ، دِلس اندر بسِن عظمت الہی۔ خطا از تام گٔمٕتۍ یِم معاف سپدِن، عفوٕچ کر عطا دولت الہی۔ خطا از تام حمید یِم معاف سپدِن۔ عفوٕچ کر عطا دولت الہی۔ حرامچ کل مےٚ زانٛہہ وشفن تہِ روٗزِ نہٕ، حلحلس تیٖژ کر برکت الہی۔ حسین دنیا حسین عقبیٰ عطا کر، بمحشر دِزِ اسہِ جنت الہی۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ امام مسروق رحمۃ اللہ علیہ چھُ فرماوان، ان المرء لحقیق ان تکون لہ مجالس۔ معنی گوٚو، اے اجتماعس اندر بولن والیو، اجتماعس اندر ینہٕ والیو، مٔنٛزۍ مٔنٛزۍ ٲسۍزیو تنہٲیی اندر بیہوان۔ کُنہِ ساتہٕ ٲسۍزیو گرٕ واجنہِ الگ، نیٚچوِس الگ، ماجہِ الگ، مٲلِس ماجہِ الگ، تنہٲیی اندر ٲسۍزیو بیہوان۔ فرماوان، یخلو فیہا و یذکر فیہا ذنوبہ۔ ییٚلہِ تنہٲیی منٛز آسٮ۪کھ کُنہِ ساتہٕ بیہوان، پتہٕ ٲسۍ یِم پنٕنۍ گۄناہ برونٛہہ کَنہِ ترٛاوان رب العالمینس۔ دپان، عزیز عرشہِ والہِ، مےٚ چھِ تیٖتۍ گۄناہ کٔرمٕتۍ، اگر مٲلِس لگہِ پتہ، اگر ماجہِ لگہِ پتہ، اگر ہمشیرس لگہِ پتہ، اگر ہمساین لگہِ پتہ، بہٕ چھُس نہٕ نٮ۪بر نیرن لایق۔ لیکن میانہِ رۄبہٕ، بہٕ آس تنہٲیی منٛز، بہٕ آس تنہٲیی منٛز ژےٚ برونٛہہ کَنہِ، مےٚ ترٛٲے یِم گۄناہ چانہِ دربار، وۄنۍ چھُس یَتھ تنہٲیی منٛز زارٕ پار کران۔ ویستغفر منہا، پروردگارا، بہٕ چھُس منٛگن وول، ژٕ چھُکھ مغفرت کرن وول۔ رۄبا، بہٕ آس تنہٲیی منٛز، بہٕ چھُس آمُت کُن زوٚن وٕنکٮ۪ن چٲنِس دربارس اندر پنٕنۍ گۄناہ ہٮ۪تھ، پروردگارا، میانٮ۪ن گۄناہن کر مغفرت۔ اجتماع چھُ آسان امی خٲطرٕ۔ رب العالمین چھُ اَسہِ ونان، میانہِ بندٕ، ژےٚ چھے 60 ؤری وٲنٛس، 70 ؤری چھے وٲنٛس، تلہٕ توبہٕ کر، تلہٕ کر سرنڈر، تلہٕ منٛگ معٲفی، تلہٕ گژھ نٲدِم، تلہٕ کر مےٚ زارٕ پار رب العالمینس۔ رب چھُ وعدٕ کران، ادٕ چھِ 60 ؤرین گۄناہ کٔرمٕتۍ، ادٕ چھِ 70 ؤرین گۄناہ کٔرمٕتۍ، چانہِ منٛگنٕچ چھِ تٲڑ، مغفرت کرِ رب العالمین۔ امی چھُ آمُت حدیث قدسیس اندر۔ مےٚ ؤنۍ راتھ تہِ یہِ کتھ، اللہ تعالیٰ چھُ اَسہِ ونان، یا عبادی، ون حض یِمن میانٮ۪ن بندن، ون حض یِمن میانٮ۪ن بندن۔ گۄڈٕ وٕچھِو، محبت کوٗتاہ چھُ اَسہِ سۭتۍ رب العالمین کران۔ اَپزیٲرۍ أسۍ، سوٗد آسہِ، شراب آسہِ، دھوکہٕ آسہِ، بے نمٲزۍ أسۍ، قرآنس نِش دوٗری آسہِ۔ وۄنۍ اوس شبیر صٲب ونان، حٲدثاتن ہُنٛد بٲعث بدکار، باغ وٕچھِو آباد، مسجد غٲر آباد۔ از وٕچھِو، باغ چھِ آباد، مسجد چھِ غٲر آباد، لیکن رب چھُ تیٚلہِ تہِ اَسہِ سۭتۍ محبت کران۔ رب العالمین کران آلو، میانیو بندو، وٕچھِو محبت۔ رب نہ حض اَسہِ ونان ژوٗرو، بے نمازیو، جعل سازو، اَپزیاریو، سوٗدریو، نہ۔ ربن ییٚلہِ آلو کوٚر، یا عبادی، میانیو بندو، وٕچھِو محبت۔ رب العالمین ونان، انکم تخطئون باللیل والنہار۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یِم واز پرن وٲلۍ، یِم واز بوزن وٲلۍ، یِم وٕنکٮ۪ن جمع چھِ میٲنِس گرس اندر، یا عبادی، گۄڈٕ چھُ آلو کران رب العالمین، ون حض میانٮ۪ن بندن، انکم تخطئون باللیل والنہار۔ یِمن حض چھِ گۄناہ گٔمٕتۍ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ گۄناہو سۭتۍ گٔمٕتۍ بے قرار۔ یِمن چھُ سبب، یِمن چھُ وجہ، یِم چھِنہٕ بنان پارکن ہٕنٛز زیٖنت، یِم چھِنہٕ فیملی ایکسکرشن ہٕنٛدۍ قٲیِل۔ یِمو حض سٲری چیٖز ترک کٔرمٕتۍ، یِم حض گرمی کران محسوٗس، یِم حض کران گرمی برداشت، یِم حض گٔمٕتۍ میٲنِس گرس اندر جمع۔ لیکن یِم جمع گژھن وٲلۍ، یِم حض چھِ گۄناہ گار یا رسول اللہ صلی اللہ علیہ وسلم۔ انکم تخطئون باللیل والنہار، یِمن حض چھِ صبحن تہِ گۄناہ گژھان، یِمن چھِ شامن تہِ گۄناہ گژھان، یِم حض چھِ گۄناہو سۭتۍ بٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ آمٕتۍ مسجد اندر، یِم چھِ آمٕتۍ دولت آبادس اندر، یِمن چھِ پتہ آز چھُ اجتماع، آز چھُ پروگرام۔ یِمن دپے مسجد منٛز یِنہٕ والیو، اے پروگرامس یِنہٕ والیو، وۄنۍ ییٚلہِ آیوٕ، مۄکھت چھُ وقت چھُ ملُن، قۭمتی چھُ وقت۔ اے یور یِنہٕ والیو، رب العالمین چھُ ونان، فاستغفرونی، اے میانیو بندو، تُہۍ بٔنِو منٛگن وٲلۍ، تُہۍ بٔنِو آلو کھرن وٲلۍ، تُہۍ بٔنِو ناد دِنہٕ وٲلۍ۔ فاستغفرونی، رب دپان، تُہنٛدِ منٛگنٕچ چھِ تٲڑ، واپس نیٖرِو، اغفر لکم، بہٕ کرہو مغفرت سۭتۍ مالا مال۔ یہِ چھُ وعدٕ دِوان رب العالمین بذریعہ محمد رسول اللہ۔ یِم حض چھِ آمٕتۍ، یِمن چھِ گۄناہ، یِمن دپ یِمن گۄناہ گارن، دپکھ، ہے گۄناہ گارو، مو گٔژھِو نا اُمید۔ قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ میانیو بندو، تُہۍ بٔنِو منٛگن وٲلۍ، کیازِ رب العالمین چھُ محبت اسہِ سۭتۍ کران۔ عربیس اندر چھِ حکایت اکھ، حدیث چھُنہٕ یہِ، حکایت چھِ۔ دپان لڑکہٕ پیوٚو بٮ۪مار، لڑکہٕ ییٚلہِ بٮ۪مار پیوٚو، مےٚ چھُ 6 بجے 40 منٹ تام، بہٕ کرٕ برابر، 50، 10 منٹ ہُررٲیِکھ، الحمدللہ۔ لڑکہٕ پیوٚو بٮ۪مار، یہِ چھِ حکایت۔ لڑکہٕ پیوٚو بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ یہِ چھے زانان، یہِ کُس رشتہٕ چھُ آسان، ماجہِ ہُنٛد تہٕ اولاد سُنٛد رشتہٕ۔ اگر بچس معموٗلی تکلیف چھُ آسان، موج چھَنہٕ آرامٕے کران۔ ادٕ نیٚچوِس چھُ آرام یِوان، لیکن ماجہِ چھُنہٕ آرام یِوان کینٛہہ۔ ییٚلہِ یہِ نیٚچوٗ پیوٚو بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ، وکانت امہ جالسۃ عند راسہ۔ أمِس چھِ موج شاندس پٮ۪ٹھ، وہی تبکی، موج چھِ ودان۔ اہن حض، یہِ زانہِ سۄے موج، ییٚمِس اولاد بٮ۪مار آسہِ۔ موج چھِ بٮ۪مار، لڑکہٕ چھُ بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ اور ییٚلہِ یہِ موج چھِ ودان، یہِ لڑکہٕ لوٚگُس وننہِ، فقال لہا یا امی لم تبکی، موجہِ ژٕ کیازِ ودان؟ ژٕ کٔمہِ چیٖزن ودنٲوٕکھ؟ دوٚپ، موج لٔجِس وننہِ، اتبکی علی فراقی، اے میانہِ گوٚبرو، بہٕ چھَس ودان امہِ موٗجوٗب، ژےٚ تہٕ مےٚ کَرِ یہِ موت جُدا۔ امی فرمو محمد رسول اللہ صلی اللہ علیہ وسلمن، یُس حدیث مبارک کوٚرُکھ بیان، اغتنم خمسا قبل خمس، پانٛژھ چیٖز زٲنِو غنیمت پانٛژو چیٖزو برونٛہہ۔ تتھ اندر فرمووُکھ اکھ چیٖز یہِ تہِ، فرمووُکھ حیاتک قبل موتک۔ ہیو زندٕ جوانا، ہیو زندگی ہٕنٛز ژونٛگ روشن لبن والیا، اتھ زندگی بن قدردانا برونٛہہ کہِ ژٕ کرکھ موتس سۭتۍ ملاقات۔ حیاتک قبل موتک۔ یہِ موج لٔجِس وننہِ، گوٚبرو، بہٕ چھَس ودان امہِ موٗجوٗب، ژےٚ تہٕ مےٚ کرِ موت جُدا۔ یہِ نیٚچوٗ لوٚگُس وننہِ، موجہِ، بہٕ کرہاے سوال۔ ون سا گوٚبرا کیٛاہ؟ دوٚپنس، یا اُما، لو یقول اللہ حاسبی ولدک، حاسبی ابنک۔ اے میٲنۍ موجہِ، اگر ژےٚ رۄب دی طاقت، اگر رۄب ژےٚ دی اختیار، دپی پننِس فرزندس یا پانے حساب، اے میٲنۍ موجہِ، ژٕ کُس سلوٗک کرکھ مےٚ سۭتۍ؟ موج لٔجِس وننہِ، نہ گوٚبرا، بہٕ کیٛاہ حساب ہٮ۪مے ژےٚ؟ بہٕ کرتھ ژٕ جنتس دٲخل حساب و کتاب ورٲے۔ موجہِ، کیازِ؟ گوٚبرا، مےٚ چھُ ژےٚ سۭتۍ محبت، مےٚ چھِ چٲنۍ شفقت۔ یہِ لڑکہٕ لوٚگُس وننہِ، موجہِ، کتھ بوز، چانہِ کھۄتہٕ چھُ 69 زانہٕ شفیق مےٚ سۭتۍ محبت کران رب العالمین۔ یہِ رۄب ترٛوومُت اَسہِ، أمِس رۄبس سۭتۍ نہٕ أسۍ محبت کران، یہِ رب العالمین نہٕ اَسہِ زونمُت مونمُت۔ مسلمانو، حدیث مبارک چھُ صحیح مسلمس اندر۔ ضرورت چھِ پننِس پانس احتساب کرنٕچ۔ حدیث چھُ، "وَإِنَّ رَجُلًا لَيَعْمَلُ بِعَمَلٍ أَهْلَ الْجَنَّةِ۔" اکھ شخص چھُ نیکوکار، یہِ چھُ نماز پران، صدقہٕ خیرات کران، یہِ چھُ تیوٗت نیکی کران، یہِ چھُ جنتس قریب واتان۔ حدیثٕکۍ الفاظ چھِ، "حَتَّىٰ لَا يَبْقَىٰ بَيْنَهُ وَبَيْنَ الْجَنَّةِ إِلَّا شِبْرًا۔" أمِس تہٕ جنتس درمیان چھُ اکھ پاو روزان فٲصلہٕ۔ غرض، یہِ چھُ جنت کِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ امی چھُ حدیث مبارک، "انما الاعمال بالخواتیم۔" اللہ تعالیٰ ییٚلہِ خٲتمہٕ رُت کرِ، یِہوٚے چھِ کامیٲبی تہٕ کامرٲنی۔ أسۍ چھِ پران، "ولا تموتن الا وانتم مسلمون۔" مرنہٕ وِزِ گژھِ انسان بُتھ دیُن لایق آسُن۔ کۭتِس کالس کرو کھرِل؟ تلہٕ حض وٕچھِو، یتھ اُمتس چھِ وٲنٛس 60 پٮ۪ٹھ 70۔ یُس 65 وُہُر چھُ، أمِس کٔژ ؤری چھِ تیٚلہِ؟ یُس 60 وُہُر چھُ، یہِ چھُ وُنہِ گُنڈارٮ۪ن گٮ۪وان۔ یہِ چھُ دَپان، یہِ نٮ۪ماز اَتہِ کیٛاہ درٛاو، نعوذ باللہ۔ ہے، ریش تھاوُن، ہے، اَمہِ سۭتۍ حض چھُ حُلیے بدلان۔ ہتہٕ حض گۄڈو ہیوٚر یزار کھالُن۔ اَدٕ یہِ چھُ باسان یِہوٚے آر ہیوٗ، یہِ چھُ باسان مندچھ۔ کۭتِس کالس کرو کھرِل؟ بہت گئی تھوڑی رہی۔ أسۍ چھِنہٕ وُنہِ پایس پٮ۪وان۔ پننِس پننِس پانس چھُ احتساب کرُن۔ شخص چھُ نیکی کران، یہِ چھُ جنتس قریب۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "ثم یتکلم بکلمۃ یہوی بہا 70 خریفا فی النار۔" کتھا نِیَن تِژھ کٔرِتھ، یہِ چھُ واتان جہنم کِس ژٔکِس تل۔ یہِ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھُ باسان، اَسہِ اوٚن انقلاب۔ اَسہِ چھُ باسان، اَسہِ کوٚر سۄچھ اسلامس۔ کتھٕ چھِ اَسہِ واریاہ تگان۔ أسۍ ییٚلہِ سیرت مبارک چھِ پران، تُہۍ وٕچھِو، یہِ جنت چھُنہٕ کتھو سۭتۍ حٲصِل گژھان۔ یہِ چھُ عملہِ سۭتۍ ثٲبِت کرُن۔ یہِ چھُ عملہِ سۭتۍ انسانس حٲصِل گژھان۔ أسۍ ییٚلہِ سیرت مبارک چھِ پران، خانہٕ مول پیغمبر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے پرُژھ اکہِ دۄہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ وَن تہٕ پننہِ زندگی ہُنٛد سُہ دۄہ، ییٚمہِ دۄہ تۄہہِ ساروی کھۄتہٕ زیادٕ تکلیف چھُ ووتمُت، تکلیف دہ دۄہ زندگی ہُنٛد ووٚن۔ فرمونس عائشہ، وَلہٕ بہٕ وَنَے۔ سُہ چھُ سُہ دۄہ، ییٚلہِ بہٕ طائف گوس، طائفہٕ کٮ۪ن لُکن دوٚپُم، "یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔" دعوت توحید دیُت مےٚ۔ لیکن یِمو طائفہٕ کیو کھۄجو مونُم نہٕ۔ یِمو کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع۔ عائشہ، یِمن شُرٮ۪ن تہِ کتہِ ٲس پَے یہِ چھُ محمد رسول اللہ؟ عائشہ، یِمو کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع، یِمو کٔرۍ گُنڈٕ جمع، یِمو کٔرۍ لُنڈٕ جمع، یِمو کٔرۍ اَتِکۍ بے حیا لڑکہٕ جمع۔ عائشہ، یِموٕے کوٚرُم سنگِ باران۔ یِمو لایہِ کنہِ رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، کنہِ لایہِ ہم نہٕ کم کینٛہہ، تیٖژٕ لایہِ ہم کنہِ۔ کٲشُر لفظ گوٚو یٔڈ بٔرِتھ لایہِ ہم کنہِ۔ پتہٕ ییٚلہِ یِم تھٔکۍ، بہٕ گوس واریاہ زیادٕ زخمی۔ میٲنِس جسمِ مبارکس چھُ خوٗنہِ مبارک وسان۔ پایے مبارک جمییم نعلینِ مبارکس اندر۔ عائشہ، یہِ گوٚو نہٕ برداشت رب العالمینس۔ ملک الجبال آو، أمی کوٚر عرض، بہٕ حض چھُس پہاڑن ہُنٛد ملک یا رسول اللہ۔ حکم کٔرِو حض، بہٕ حض رلاوکھ یِم زٕ پہاڑ، بہٕ حض کرکھ یِم ملیا میٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ منہج سلف، تحریک اہل حدیث، وعظ خانن، عملہِ والن ضرورت۔ یورٕ چھُ دعا کران محمد عربی صلی اللہ علیہ وسلم، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رۄبا، یِمو لایم کنہِ، یِمو ژارٮ۪م لیٚکھ، یِمو ؤنِم بدرت۔ اے میانہِ رب العالمین، دعا کرن وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم اهد قومي فإنهم لا يعلمون۔ اتھ اوس ونان علامہ احسان الہی زہی رحمت اللہ علیہ، رب العالمین، بہٕ چھُس یہِ منگن وول، رۄبا، یِمو زخمی کوٚر، یِمو لیٚکھٕ ژارِ، یِمو بدرت وۄنۍ رسول کریم صلی اللہ علیہ وسلمس، رۄبا، بہٕ چھُس یہِ دعا منگان، بہٕ چھُس یہِ زارٕ پار کران، میون دِلہِ مبارک گژھِ ہا خۄش اگر یِم مےٚ سۭتۍ اژِ ہن جنتس اندر۔ درٛاو واپس محمد عربی صلی اللہ علیہ وسلم۔ طائفہٕ کوٚر نہٕ قبوٗل کینٛہہ، درٛاو واپس مغموم حالتس اندر۔ لیکن مکۃ المکرمہ والیو کوٚر فٲصلہٕ، دوٚپُکھ، أسۍ دِمو نہٕ وۄنۍ مکۃ المکرمس اندر اژنہٕ رسول کریمس صلی اللہ علیہ وسلمس۔ یِمو کوٚر فٲصلہٕ، أسۍ دِموس نہٕ وۄنۍ یور اژنہٕ۔ فٲصلہٕ گوٚو، ییٚلہِ نزدیٖک ووت محمد عربی صلی اللہ علیہ وسلم، دیٖنس چھُ سادن وول کانٛہہ تہِ گژھان کھڑا۔ بعضے چھُ سُہ انسان دیٖنس لگان بلایہِ، ییٚمۍ سُنٛد نہٕ توقع آسان۔ اتہِ گوٚو مکۃ المکرمس اندر اکھ کٲفر کھڑا، ییٚمِس ناو اوس مطعم بن عدی۔ یِہوٚے گوٚو کھڑا، أمی نژناے پننہِ نرِ۔ دوٚپُکھ، ہے مکیو کٲفرو، اے یہِ ونن والیو، أمِس ہا دی پناہ مکس اندر روزنہٕ خٲطرٕ۔ مطعم بن عدی چھُ کٲفر، کٲفر چھُ پناہ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کٲفر سٕنٛدِس پناہس اندر روٗد رسول اکرم صلی اللہ علیہ وسلم۔ یہِ نسا چھُ دیٖن پانے آمُت کینٛہہ۔ یہِ نسا چھُ، یِم تِم وۄٹہٕ چھِو تُہۍ وٕچھان، یِم تُہۍ لیٚکہٕ چھِو وٕچھان، یِم تُہۍ فیس بُکس پٮ۪ٹھ امیر معاویہ چھِو تنقیٖد وٕچھان، بے غیرت سُہ انسان ییٚمِس یہِ برداشت گژھِ۔ اکھ کتھ ونہٕ بہٕ، امیر معاویہس متعلق آو أکِس شخصس پرژھنہٕ، اسہِ ون حض، امیر معاویہ چھا عظمت وول کِنہٕ عمر بن عبدالعزیز رحمت اللہ علیہ؟ عمر بن عبدالعزیزس چھِ ونان خلیفہ خامس۔ یہِ چھُ نیک خاندانُک لڑکہٕ، یہِ چھُ ولی خداے۔ سٲیلن کوٚر سوال، نہ حض، مےٚ ون، یِمو دۄیو منٛز کُس چھُ عظمت وول؟ عمر بن عبدالعزیز حض کِنہٕ امیر معاویہ رضی اللہ تعالیٰ عنہ؟ یا سوال کرن والہِ، کیٛاہ چھُکھ پرژھان؟ اگر اکہِ سایڈٕ ساسہٕ بٔدۍ امیر معاویہس مقابل عمر بن عبدالعزیز کھالہوکھ ساسہٕ بٔدۍ تعدادس اندر، بیٚیہِ سایڈٕ ترٛاوو امیر معاویہ سٕنٛزِ گُرِ سٕنٛز سوارِ ہٕنٛز نکوارٮ۪ن ہٕنٛز گرد، وزن دار ہا لگی سۄے گرد۔ قوم چھُنہٕ ٹس سے مس تہِ گژھان۔ بٲگرٲیِو ترٛیش۔ مےٚ ؤنۍ اوترٕ یہِ کتھ۔ رسول کریمن فرموو صلی اللہ علیہ وسلمن، 9 تہٕ 10 محرم ٲسۍزیو روزدر روزان۔ وٕچھِو قومس کیٛاہ کٔرٕکھ تعلیٖم و تربیت۔ دوٚپُکھ، ترٛیش بٲگرٲیزیو۔ یِمو دوٚپ، یہِ چھُ ثواب۔ أکِس أکِس سنتس چھِ یِتھَے کٔنۍ مخالفت گژھان۔ کٔرِکھ جوان تیار، ہے بٲگراو بابرِ ترٛیش، ہے بٲگراو ترٛیش۔ یہِ گٔے ماہِ رمضانس منٛز دۄہلہِ ترٛیش بٲگراوٕنۍ۔ اَتھ دِیا ثواب کِنہٕ گۄناہ لیکھِ پروردگار؟ اَسہِ فرموو رسول کریمن، تُہۍ روٗزیو روزدر۔ قومس دوٚپُکھ، ترٛیش بٲگرٲیِو۔ اَدٕ بٲگرٲیتو ترٛیش۔ وۄنۍ ییٚلہِ کٲنٛسہِ کتھ کٔر، دوٚپُکھ، ہے مولوی صٲب، یہِ نہ حض اوس ونُن، از حالات ما چھِ اجازت دِوان؟ اَدٕ تھٲیتو مٔشیٖدن تیٚلہِ کُلُف، ییٚلہِ نہٕ حالات چھِ اجازت حق وننُک دِوان، تیٚلہِ کمہِ خٲطرٕ چھِ مسجد؟ مسجد چھَنہ حق وننہٕ خٲطرٕ؟ مسجدن منٛز چھُنہ حق ونُن؟ وۄنۍ دَپہِ کانٛہہ، نہ حض، یِم چیٖز چھِ، تَس تھوڑا روٗزِو اعتدالس اندر۔ تُہۍ وٕچھِو ییٚمہِ دیٖنہٕ خٲطرٕ، ییٚمہِ دیٖنُک تُہۍ بہار چھِو وٕچھان، چوٗنٛکہِ یہِ گٔژھ فرصت آسٕنۍ، اگر اللہ تعالیٰ ہن زندگی تھٲو، نیران نیران ونہٕ بہٕ، اکھ گٔے مُسلمان مرد، مُسلمان مستوٗرات، یِمو اندر چھِ اکھ انصٲرۍ موج۔ انصٲرۍ موج، أمۍ سٕے آو وننہٕ، شہیٖد آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس آو نہٕ قرارٕے۔ یہِ ٲس عمر رسیٖد موج، یہِ ٲس انصٲرۍ موج۔ یہِ تہِ درٛاے، ییٚلہِ أمِس شیٚچھ بوٗز، یہِ گٔے بے قرار۔ اورٕ چھِ مُسلمان پکان، اورٕ چھِ مُسلمان جماعتن ہٕنٛز جماعت پکان۔ آیہِ گۄڈٕنِچ جماعت موجہِ سلام کرنہٕ پتہٕ، ژےٚ اوسُے نیٚچوٗ مٲدانِ خارزارس اندر، سُہ گوٚو شہیٖد۔ أمۍ پٔر انا للہ و انا الیہ راجعون۔ امہِ پتہٕ آیہِ بیٛاکھ جماعت، دوٚپہس، خاندار اوسُے، سُہ تہِ گوٚو شہیٖد۔ أمۍ پٔر یِمے الفاظ۔ امہِ پتہٕ آیہِ بیٛاکھ جماعت، دوٚپہس، بوے اوسُے، سُہ تہِ گوٚو شہیٖد۔ یُس تۄہہِ یہِ دیٖنُک بہار چھُ وٕچھان، یہِ چھا ہنٛگہٕ منٛگ؟ یہِ چھا تنقیٖد کرنہٕ سۭتۍ؟ یہِ چھا یِمن خبیٖثن ہٕنٛدِ لیٚکھٕ ژارنہٕ سۭتۍ؟ امہِ پتہٕ ییٚلہِ أمۍ ماجہِ ووٚنُکھ یہِ بوزنہٕ پتہٕ، ہے میانیو گوٚبرو، بہٕ نہ حظ چھَس أمۍ چیٖزن یوٚتتھس أنمٕژ کینٛہہ۔ اے انصٲرۍ موج، اسہِ ووٚنُے نیٚچُو گوٚوُے، اسہِ ووٚنُے خاندار گوٚوُے، اسہِ ووٚنُے بوے گوٚوُے، ژٕ نے چھکھ واپس پھیران۔ یہِ لٔج یِمن واپس وننہِ، بہٕ چھَس پراران، بہٕ چھَس انتظار کران، مےٚ بوٗز شیٚچھ رسوٗلِ کریٖمس متعلق۔ یِمو دوٚپُس، سُہ چھُ پتہٕ پتہٕ پکان۔ أمۍ دوٚپُکھ، یوٚتام نہٕ بہٕ پننیو چشمو سُہ وٕچھن، بہٕ واپس نیرن واجِنۍ چھَس نہٕ کینٛہہ۔ اتھ اوس ونان حفیظ جالندھری، دوٚپُن، یہِ لٔج وننہِ، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، رسول اللہ کیسے ہے، یہی لب پہ سوال آیا۔ دوٚپُکھ، ہے، مےٚ شیٚچھ بوزناوَن والیو، بہٕ ہا چھَس آمٕژ استقبالس، بہٕ ہا کرٕ ہا ملاقات حضرت رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم۔ اَسہِ چھُ ہتک گژھان آز، أسۍ گژھو اجتماعس، وۄنۍ چھِ اجتماعس تیٚلہِ گژھان ییٚلہِ یورے بستی منٛز تھاوو اجتماع۔ نجدٕ پٮ۪ٹھ آو شخص، أمی کوٚر عرض، یا رسول اللہ، نجدٕ پٮ۪ٹھ حظ آس۔ عبداللہ ناصرن چھِ لیٖچھمٕژ خطبات، أتھۍ اندر چھُ أمۍ یہِ ووٚنمُت۔ نجدٕ پٮ۪ٹھ آو شخص، ییٚلہِ یہِ آو در خدمت محمد رسول اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس آمُت نجدٕ پٮ۪ٹھ، مےٚ حظ ترٛوو پنُن مول، مےٚ حظ ترٛوو پنٕنۍ موج، مےٚ حظ ترٛوو پنُن مکان، مےٚ حظ ترٛوو پنُن کارٕبار، مےٚ حظ کوٚر پنُن تجارت بنٛد۔ مےٚ ؤنِو حظ جنتٕچ کتھ تہٕ وتھ یا رسول اللہ، بہٕ کِتھ کٔنۍ گژھٕ جنتس؟ آمُت چھُ نجدٕ پٮ۪ٹھ۔ اگر قٲضۍ گُنٛڈ کِس دپو اسلام آباد چھُ اجتماع گژھان، أمِس چھُ ہتک گژھان۔ یہِ چھُ دپان، بہٕ چھُس دیٖنس سادن وول، بہٕ گوس خۄجہِ، بہٕ بوزو واز ییٚلہِ مےٚ گرٕ یی واز پرنہٕ۔ نجدٕ پٮ۪ٹھ آو، جنت چھُنہٕ یِتھ کٔنۍ حٲصِل گژھان۔ نجدٕ پٮ۪ٹھ آو شخص در خدمت محمد رسول اللہ، عرض کوٚرُن، مےٚ ؤنۍتو جنتٕچ کتھ تہٕ وتھ۔ أمِس فرمٲے ارکانِ اسلام محمد رسول اللہ، یِم بوٗزِن تہٕ واپس درٛاو۔ ییٚلہِ نٮ۪بر درٛاو، سوارِ پٮ۪ٹھ گوٚو سوار، سوٲرۍ پھِسلے، یہِ آو بۄن لاینہِ، انا للہ و انا الیہ راجعون۔ گۄڈٕنیُکُے ملاقات اوس رسول کریٖمس سۭتۍ۔ أمۍ چھَنہٕ وٕنہِ نٮ۪ماز پٔرمٕژ، أمۍ چھُنہٕ وٕنہِ زکوٰۃ دیُتمُت، أمۍ چھُنہٕ وٕنہِ حج کوٚرمُت۔ گۄڈٕنیُک ملاقات کرنہِ آو رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم۔ مےٚ وَن حظ ارکانِ اسلام۔ یِمو فرمووُس ارکانِ اسلام، واپس درٛاو۔ ییٚلہِ نٮ۪بر درٛاو، گُرِس پٮ۪ٹھ گوٚو سوار، سوارِ پٮ۪ٹھ گوٚو سوار، یہِ آو سوارِ پٮ۪ٹھ بۄن لاینہِ، انا للہ و انا الیہ راجعون۔ ییٚلہِ یہِ معاملہٕ پیش آو، أمِس گوٚو نزدیٖک حضرت رسول کریٖم، أہنٛدِس چٲنٛٹِس نزدیٖک نیوٗ پنُن دہنے مبارک رسول کریٖم، واپس نیوٗکھ پنُن دہنے مبارک۔ صحابو، بہٕ ہا گٔیَس أہنٛدِس دہنس نزدیٖک، مےٚ ہا وٕچھ أمِس زٕ فرشتہٕ جنتٕکۍ مٮ۪وٕ کھیٛاوان۔ دِلہِ مبارکس ہا چھُم گُمان، شاید چھُم یار فاقے اوسمُت۔ یہِ ہا چھُ نجدٕ پٮ۪ٹھ فاقے اوسمُت، یہِ ہا چھُ پیاسا اوسمُت، یہِ ہا چھُ بھوکا اوسمُت۔ أمِس ہا چھُ وَتہِ آمُت کھٮ۪نَس موقعہٕ، چٮ۪نَس موقعہٕ۔ یہِ ہا چھُ یوٗت متمنی تہٕ متلاشی اوسمُت ملاقات خٲطرٕ۔ أمۍ چھُم نہٕ وَتہِ کھیوٚمُت کینٛہہ، چوٚمُت کینٛہہ۔ اَمہِ پَتہٕ کٔر أمۍ جنازٕ، پوٚرُس حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، عمل کٔرٕن کم، اجر دیُتُس زیادٕ رب العالمین۔ رب العالمینس منگو، پروردگارا سانٮ۪ن گۄنہن کر مغفرت۔ پروردگارا، أسۍ تہِ چھِ آمٕتۍ چٲنِس دربارس اندر۔ رۄبا، عملہِ وٲلۍ چھِنہٕ، رۄبا، عملہِ وٲلۍ چھِنہٕ۔ وۄنۍ گوٚو اعتقاد چھُ کما حقہ درست۔ رب العالمینا، یِم اتھٕ چھِ وۄتھان چانہِ دربار، یہِ ڈٮ۪کہٕ چھُ جُکان چانہِ دربار۔ ژےٚ ورٲے کوٚر نہٕ آلو کٲنٛسہِ۔ اگر بٮ۪مار دٲری ٲس، اگر پریشٲنی ٲس، اگر ہم تہٕ غم ٲسۍ، ژےٚ ورٲے چھُنہٕ آلو کٲنٛسہِ کران۔ اَسہِ چھِ لُکھ پامہٕ دِوان، اَسہِ چھِ لُکھ ریٚس تُلان، لیکن آلو چھُے ژےٚ کران۔ آلو چھُے ژےٚ کران۔ پروردگارا، أسۍ تہِ چھِ آمٕتۍ، یہِ جماعت ہے چھِ اَمی خٲطرٕ آمٕژ، یِمے چھِ پنٕنۍ مسٲیِل ہٮ۪تھ آمٕتۍ، یِمے چھِ پنٕنۍ مُشکِلات ہٮ۪تھ آمٕتۍ، یِمے چھِ ہم تہٕ غم ہٮ۪تھ آمٕتۍ۔ پروردگارا، سٲنۍ ہم تہٕ غم کاس، سانہِ پریشٲنی کاس۔ رۄبا، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مرضن شفا۔ پروردگارا، یہِ بستی کرُن آباد۔ رب العالمینا، یتھ بستی اندر چھُس بہٕ حق نمبر گوٚمُت۔ رب العالمینا، واریاہ ماجہِ چھِ گُزریمٕتۍ، واریاہ بٲے چھِ گُزریمٕتۍ۔ رۄبا، دِتھ کیٛاہ ہٮ۪کوکھ؟ صرف کرو دعا، رب العالمین تِمن ماجن کر مغفرت، ربا تِمن ماجن کر مغفرت، تِمن باین کر مغفرت، تِمن یارن کر مغفرت۔ ربا یِم زندٕ یِم تھاوکھ ہدایتس پٮ۪ٹھ، ایمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ۔ رب العالمین سون دنیا کر آباد، سون آخرت کر آباد۔ چونکہ تُہۍ چھِو زانان۔